نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیتا، یَتھ بھگوت گیتا چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ بوزو، أسۍ تہِ پَرو۔ أسۍ چھِ وٕنکیٚنَس ترٛیٚیِم ادھیاے پَران۔ اتھ ترٛتیو ادھیایہ، کرمہٕ یوگ۔ وٕنیُک تام پٔرۍ اَسہِ یَتھ ترٛیٚیِمہِ ادھیایہِ 22 شلوک۔ آز پَرو 23ہِم شلوک۔ اوم پرماتمنے نمہ۔ ہری اوم۔ 23ہِم شلوک۔ یدی اہم ن ورتیم جاتو کرمنی اتندرتہ مم ورتمنوورتنتے منشا پارتھ سروشہ۔ 24ہِم شلوک۔ اتسیدیہو اِمے لوکاہ ن کُریام کرم چیتہم سنکرسیہ چ کرتا سیام اُپہنیام اِما پرجا۔ 23 تہٕ 24ہِم شلوکُک ارتھن۔ یۄدوَے کرنس کرم گژھِ مےٚ زانٛہہ غفلت، پرٛلیَس ما گژھِ زانٛہہ اَمہِ سۭتۍ قۄدرت۔ جگتس منٛز چھِ سٲری کران میونُے انُسرن، سارِ جگتُک کاربار مے کُن وٕچھِتھ چھُے پکان۔ کرمن بہٕ تہِ چھُس کران، روٗزِتھ ہمیشہٕ ساودان۔ کرمہٕ یوگ سۭتۍ چھِ پرٛاوان آتمہٕ گیانُک وِگیان۔ 25ہِم شلوک۔ سکتہ کرمنی اودوانسہ یتھا کُرونتی بھارت۔ کُریات ودوان تتھا اسکتہ چکیرشہ لوک سنگرہم۔ اَمیُک ارتھ 25مہِ شلوکُک۔ اگیانی انسان کرمن کران ہے ارزن، راگ بیٚیہِ مایہِ تراونَے۔ سُہ کرمن یِتھ کٔنۍ کران، مگر گیانی انسان راگ بیٚیہِ مایہِ ترٲوِتھ روٗزِتھ ویوہٲری۔ کرمہٕ یوگ پالن کران، ترٛیٚیمہِ ادھیایہِ منٛز ونان شری کرشن اَمِکُے گیان۔ 26ہِم شلوک۔ ن بدھی بھیدم جنیت اگیانام کرم سنگینام جوشیت سرو کرمانی ودوان یکتہ سماچرن۔ اَمیُک ارتھ۔ شاسترنٕے انُسار گیانی چھِ کرم کران، اگیانی منشن تِم پزرٕچ وتھ چھِ ہاوان۔ کرمن منٛز تھاوٕنۍ شرٛدھا، بیٚیہِ درٛڈ نِشچے سان، راگ بھے تہٕ لَے ترٛٲوِتھ کرٕنۍ کرم چھِ ہیٚچھناوان۔ ترٛیٚیمہِ ادھیایہِ منٛز ونان شری کرشن اَمِکُے گیان۔ کرمہٕ یوگ سۭتۍ چھِ پرٛاوان آتمہٕ گیانُک وِگیان۔ پرکرتیہ کریمانانی گُنیہ کرمانی سروشہ۔ اہنکار وِموٗڈھاتما کرتا اہم اتی منیتے۔ اَمیُک عرض۔ گۄنو تہٕ سوبھاو انسار پرٛٮ۪تھ کانٛہہ چھُ کرمن کران، اگیان کہِ اندھکار کِنی اہنکار سۭتۍ، مگر تس منشس چھُ باسان بہٕ پانے سورُے کران۔ انتا کرنن منٛز اہنکارس جاے چھُ دِوان۔ ترٛیٚیمہِ ادھیایہِ منٛز ونان شری کرشن اَمِکُے گیان۔ تتووِدھو مہاباہو گُن کرم وِبھاگیو، گُنیشو ورتنتے اِتی متوا نہ سجّتے۔ اَمیُک عرض 28مہِ شلوکُک۔ گُن سوبھاو تہٕ کرمن ہٕنٛدِ گیانُک پزر ییٚمۍ سمجھ، کرمن ہٕنٛز گتھ ہے ارزن، سۄے یوت چھُے سمجھان۔ کرمن ہٕنٛز گتھ ہے ارزن، سُے یوت چھُے سمجھان۔ سٲری کرم سُے کٔرِتھ تس مگر چھُے باسان پانس نہٕ کینٛہہ زٲنِتھ۔ گۄنَے چھِ سٲری کرم کران، کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ 29ہِم شلوک۔ پرکرتیہ گُن سموٗڈھاہ سجّنتے گُن کرمسُ، تان اکرتسن ودھا مندان کرتسن وت نہ وِچالیت۔ اَمیُک عرض۔ یِمن گۄنن موہِتھ گٔژھِتھ اگیٲنی نہٕ وٕچھِتھٕے ہٮ۪کان پزرٕچ وتھ بیٚیہِ گتھ۔ کرمن کِس چھِ کران آسان پزرٕچ وتھ بیٚیہِ گتھ۔ کرمن کِس چھِ آسان سنسار ویوہارس پتہٕ پتہٕ یِم چھِ دوران اگیان کہِ اندھکار سۭتۍ۔ گاش گیانُک چھِنہٕ وٕچھان، کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ 30ہِم شلوک۔ مَیہِ سروانہِ کرمانی سنیسیہ ادھیاتم چیتسا، نیراشی نرممو بھوتوا یُدھے سو وِگت جرا۔ اَمیُک عرض۔ ترٛٲوِتھ آشا ممتا بیٚیہِ ہاو باو آلُژ، پریپوٗرن گیان سۭتی کینٛہہ نہٕ زان ژٕے پننُے۔ کر پالن کیول کھیتری دھرمُک ژٕے، دھرم کرم تہٕ کرتوِ چون کرُن یوٚد ہے ارزن، پھلٕچ کامنا ترٛٲوِتھ سورُے مےٚ ارپن کران۔ کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ 31ہِم شلوک۔ یہ مے متم ادم نتم انوتشٹھنتی مانواہ، श्रद्धावन्तः अनसूयन्तः मुच्यन्ते ते अपि कर्मभिः। 31مہِ شلوکُک ارتھ۔ دوش درشٹی تہٕ عرشا ورٲے میانہِ آدیش انسار کرتوِ پالن کر، شرٛدھایہِ تہٕ باونایہِ سان کرم بندن امہِ سۭتۍ پوٗرٕ پٲٹھۍ چھی ژھٮ۪نان کرمن ہٕنٛز مُکتی۔ یِتھَے کٔنی چھِیا پرٛاوان ترٛیٚیمہِ ادھیایہِ منٛز ونان شری کرشن اَمِکُے گیان۔ 32ہِم شلوک۔ یہ تو ایتت ابھیسوینتہ ن انوتِشٹھنتی مے متم، سروگیان وموڈھان تان ودھی نشٹان اچیتسہ۔ اَمیُک ارتھ۔ آدیشن میانٮ۪ن یِم منش چھِنہٕ مانان، بیٚیہِ پرٛٮ۪تھ ساتہٕ کیول مے منٛز چھِ دوٗش ژھانڈان، میانہِ وتہِ پٮ۪ٹھ نہٕ پٔکِتھٕے اگیٲنی یِتھِ انسان، ویوہار سِدھی کیول ژھانڈان تہٕ برٛشٹ بیٚیہِ نشٹ گژھان۔ کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ 33ہِم شلوک۔ سدرشم چیشٹتے سوسیا پرکرتے گیانوان اپی، پرکرتم یانتی بھوتانی نگرہ کم کریشیتی۔ 33مہِ شلوکُک ارتھ۔ پننیو گۄنو تہٕ سوبھاو سٲری چھِ کرمن کران، پرکرت ترٛٮ۪ن گۄنن ہٕنٛز کرمن چھِ کرناوان، یِموٕے گۄنو انُسار گیٲنی تہِ کرمن کران، قوبوٗ کٔرِتھ یِمنٕے ترٛٮ۪ن گۄننٕے ہُنٛد سوبھاو منشس پزِ روزُن۔ یِتھے پٲٹھۍ کرمن کران، کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ ہری اوم، نمسکار۔ از مہرا پٔرۍ 33 شلوک، پگاہ پرو وارٕ کار 34ہِم شلوک۔ نمسکار مہرا، چھُ تۄہہِ سارنٕے میون گُلزٕ گٔنٛڈِتھ۔ بوٗزِو مہرا بھگوت گیتا، یَتھ چھُ سادھو صٲبَن کوٚرمُت کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پرو، أسۍ تہِ بوزو۔ یہِ چھُ ترٛیٚیمہِ ادھیایہِ ہُنٛد 34ہِم شلوک۔ اوم پرماتمنے نمہ۔ جے شری کرشنا۔ 34ہِم شلوک۔ اندرییس اندرییس ارتھے راگ دیشو ویوستھتو، تیو ن وشم آگچھیت تو ہی اسیہ پریپنتھنو۔ اَمیُک ارتھ۔ اندرین سوبھاوس منٛز راگ بیٚیہِ دیش آسان، وشہِ گژھِ نہٕ اندرین گژھُن کُنہِ ساتہٕ تہِ کانٛہہ انسان، وشہِ یُس نہٕ اندرین کران، وتھ تس چھُے راوان، وتھ تس چھے راوان، وَش یُس نہٕ اِندرِیَن کران، کلیانٕچہِ وَتہِ منٛز تَوَے۔ شوٚتٕر اِندرِیے چھِ آسان، ترٛیٚیمہِ ادھیایہِ منٛز وَنان۔ شرٛی کرٛشن اَمہِ کُے گیان۔ 35ِم شلوک۔ شرٛییان سودھرمः وِگُنः پردھرمات سو انُشٹھتات۔ شرٛییان سودھرمو وِگُنः پردھرمات سو انُشٹھتات۔ سودھرمے نِدھنم شرٛییو پردھرمو بھیاوہः۔ اَمیُک عرض۔ پردھرم پرکرمو نِش پالن کرُن گوٚو جان۔ دھرم پننُے کیول تہٕ پننی کرم چھِ آسان۔ پردھرمس تہٕ پرکرمن پتہٕ پتہٕ گژھِ نہٕ لارُن، یۄدوَے پنُن دھرم کرم گۄنہٕ ورٲے آسہِ باسان۔ توتہِ پننُے دھرم کرم کلیانٕچ وتھ ہاوان، ترٛیٚیمہِ ادھیایہِ منٛز ونان۔ شرٛی کرٛشن اَمہِ کُے گیان۔ ارجُن اُواچ، 36ِم شلوک۔ اتھ کین پریُکتو یم پاپم چریتی پُرشः، انِشن اپی وارشنیہ بلات ایو نیوجِتاः۔ اَمیُک ارتھ۔ یۄدوَن شرٛی کرٛشنس ارجُن وۄنۍ چھُے پرٛژھان، پاپ کرم کرنس کُس منشس وِوش چھُ کران؟ وَن تم تیٚلہِ کمہِ سۭتۍ اتھ، ہے کرٛشن، بل چھُ میلان؟ یہِ کُس بل پوٗروک چھُے پاپ کرم کرناوان؟ شرٛی بھگوان اُواچ، 37ِم شلوک۔ کامو ایشو کرودھو ایشا رجو گُن سمودبھوہ، مہاشنا مہا پاپما ودھینم ایہ ویرِنم۔ 37ِمہِ شلوکُک ارتھ۔ چھُس ونان شرٛی بھگوان، بوز وۄنۍ ژٕ ہے ارجُن، رجو گُن باوس منٛز منشس چھُ حٲوی گژھان۔ کام واسنا تہٕ لالسا، ییٚمِچ ترٛپھتی نہٕ زانٛہہ گژھان۔ یِژھِ ترٛشنا بڑنہٕ سۭتۍ کرودُک یہِ روٗپ داران۔ سرو بکشی پاپی شترو یتھ چھِ ونان، ترٛیٚیمہِ ادھیایہِ منٛز ونان۔ شرٛی کرٛشن اَمہِ کُے گیان۔ 38ِم شلوک۔ دھوٗمین آوریتے وہنیٰ یتھا آدرشملین چ، یتھا الوین آورتہ گربھا تتھا تین ادم آورتم۔ اَمیُک ارتھن، 38ِمہِ شلوکُک۔ یِتھ کٔنۍ ہمیشہٕ دٕہ سۭتۍ ؤلِتھٕے ٲگن چھُ روزان، بیٚیہِ درپنسٕے چھے گرد ہمیشہٕ سۭتۍ روزان۔ گربس منٛز یِتھ کٔنۍ ؤلِتھٕے چھُ شُر روزان، تِتھے کٔنۍ جیٖواتما کام واسنایہِ ہٕنٛدِ نٕے الگ الگ دھارنا، الگ الگ دھارناین ؤلِتھ ہر دم چھُ روزان۔ کرم یوگ سۭتۍ چھُ پرٛاوان آتم گیانُک وِگیان۔ 39م شلوک۔ آورتم گیانم ایتین گیانینا نتیہ ویرینا، کام روپین کونتیہ دُشپورین انلین چ۔ اَمیُک ارتھ۔ شۄدھ انتہ کرنہٕ ہٮ۪کان روٗزِتھ ؤلِتھٕے چھِ گیٲنی جیٖو آتماے تہِ اَمہِ کام واسنایہِ سۭتۍ، یِتھِ شتروٗ سٕنٛدِ سۭتۍ سنتُشٹ زانہٕ گژھان، أگنٕکہِ پٲٹھۍ أنٛدری ہمیشہٕ دزوُن چھُس تھاوان۔ کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ 40م شلوک۔ اِندرِیانی منو بُدھی اسیہ ادھِشٹھانم اُچیتے، ایتیریو وِموہیتیشا گیانم آورتے دیہِنم۔ اَمیُک ارتھ۔ کامنایہِ واسنایہِ ہُنٛد واس من بۄدھ تہٕ اِندرِیہِ آسان۔ یِہے کام واسنا چھے، یِہے کام واسنا چھے دٔبِتھ تھاوناوان گیان۔ تَوَے کِنہِ سٲری جیٖو اَتھ موہِت چھِ گژھان۔ کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ 41م شلوک۔ تسمات تم اِندرِیانی آدौ نِیمیہ بھرترشبھ، پاپمانم پرجہیہینم گیان وِگیان ناشِنم۔ اَمیُک ارتھ۔ گژھن قوبوٗ کٔرِتھ تھاوٕنی اِندرِیے گۄڈٕنۍ ارزن، یُتھ زن یہِ کام واسنا وَشہِ کٔرِتھ ہیٚکہِ اِنسان پاپ کرمن ہٕنٛزِ وَتھ۔ یِہوٚے شتروٗ چھُ ہاوان، یہِ دُشمن ژےٚ مارُن چھُے تہٕ کرنُے أمہِ سُنٛد وِناش، کٔرِتھ آتم ساکشاتکار، یُتھ زن پرٛاوکھ گیان۔ کرم یوگ سۭتۍ چھِ پرٛاوان آتم گیانُک وِگیان۔ 42م شلوک۔ اِندرِیانی پرانی آہُ اِندرِییبھیہ پرم منہ، منسا تو پرا بُدھیا بُدھیہ پرتا تو سہَ۔ اَمیُک ارتھ 42مہِ شلوکُک۔ شریٖر کھۄتہٕ اِندرِیے چھے شرٛیشٹھ سوٗکشم تہٕ بلوان، اِندرِیو کھۄتہٕ چھُے من۔ شرٛیشٹھ سوٗکشم تہٕ بلوان، مگر منہٕ کھۄتہٕ بۄدھ چھے۔ شرٛیشٹھ سوٗکشم تہٕ بلوان، مگر منہٕ کھۄتہٕ بۄدھ چھے۔ شرٛیشٹھ سوٗکشم تہٕ بلوان، بۄدھِ کھۄتہٕ مگر آتما، بۄدھِ کھۄتہٕ مگر آتما۔ شرٛیشٹھ سوٗکشم تہٕ بلوان۔ 43 شلوک۔ ایوم بُدھے پرم بُدھوا سنستھبھے آتمانم آتمنا جہی شترم مہاباہو کامروپم دُراسدم۔ امیُک ارتھ 43 شلوکُک۔ بۄدھِ کھۄتہٕ چھِ سوٗکشم تہٕ شرٛیشٹھ، بیٚیہِ بلوان آتما، یہِ سمجھِتھ وَشہِ کرُن ژٕ من۔ پننہِ بۄدھِ سۭتۍ وَشہِ کٔرِتھٕے پنُن من۔ کرکھ قوبوٗ اِندرِین، کٔرِتھ قوبوٗ اِندرِین۔ سمرپن شریٖر چھُے کران کام واسنا روٗپی شُتھُر۔ یِتھ کٔنۍ چھُ پانے مران، کرم یوگ سۭتۍ چھُ پرٛاوان آتم گیانُک وِگیان۔ کرم یوگ سۭتۍ چھُ پرٛاوان آتم گیانُک وِگیان۔ اوم تت ست اِتی شرٛیٖمد بھگوت گیٖتاسُ اُپنِشدسُ برٛہم ودیایام یوگ شاسترے شرٛی کرٛشن ارجُن سنوادے کرم یوگ نام ترٛتیو ادھیایہ۔ أتھۍ سۭتۍ مہرا وٲژ ترٛیٚیِم ادھیاے اند۔ ہری اوم، ہری اوم، ہری ہری اوم۔ جے شرٛی کرٛشنا۔